السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم: ومن يطع الرسول فقد أطاع الله، ومن تولى فما أرسلناك عليهم حفيظا. وقال الله تعالى: وما أرسلنا من رسول إلا ليطاع بإذن الله. وقال الله تعالى: قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم، والله غفور رحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نعوذ بك من عذاب السماء، ونعوذ بك من عذاب الأرض، ونعوذ بك من فتنة المحيا والممات، ونعوذ بك من عذاب الدنيا والآخرة، ونعوذ بك من عذاب القبر ومن عذاب النار، ونعوذ بك من فتنة المسيح الدجال، والأموال. اللهم إنا نعوذ بك من المأثم والمغرم. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیٛاہ کر تھر چھم سٲرسٕے پانس، کٲلۍ نادانس لگہِ پُرسان۔ کیٛاہ کر تھر چھم سٲرسٕے پانس، کٲلۍ نادانس لگہِ پُرسان۔ استاد کرنم منٛز مٲدانس، کٲلۍ نادانس لگہِ پُرسان۔ استاد کرنم منٛز مٲدانس، کٲلۍ نادانس لگہِ پُرسان۔ غٲفِل پانو برونٛٹھٕے سر، سُلہِ سُلہِ ژھارُن پنُن رہبر۔ غٲفِل پانو برونٛٹھٕے سر، سُلہِ سُلہِ ژھارُن پنُن رہبر۔ سر تراو سجدٕ کر ذاتِ یزدانس، کٲلۍ نادانس لگہِ پُرسان۔ سر تراو سجدٕ کر ذاتِ یزدانس، کٲلۍ نادانس لگہِ پُرسان۔ استاد کرنم منٛز مٲدانس، کٲلۍ نادانس لگہِ پُرسان۔ ہٮ۪س ما روٗدُم ٲسٕم جوٲنی، شیطان روٗدُم پانس سۭتۍ۔ ہٮ۪س ما روٗدُم ٲسٕم جوٲنی، شیطان روٗدُم پانس سۭتۍ۔ لوگُن رازن پھوٚرُم ایٖمانس، کٲلۍ نادانس لگہِ پُرسان۔ لوگُن رازن پھوٚرُم ایٖمانس، کٲلۍ نادانس لگہِ پُرسان۔ کیٛاہ کر تھر چھم سٲرسٕے پانس، کٲلۍ نادانس لگہِ پُرسان۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، بے انتہا، بے اشباہا۔ درود و رحمت، درود و عظمت ٲسِن کائنات کِس رہبر اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ چھِ أسۍ سٲری بندہ۔ اللہ تعالیٰ سٕنٛدِس گرس اندر بار بار پُرامید پژھِ سان مجتمع سپدان، حٲضِر سپدان۔ ییٚمۍ رۄبن پانہٕ کوٚر پننِس کلامِ مبینس اندر اعلان در سورہ یونس، آیت نمبر 105، 6، 7، 105، 106، 107 آیات بیناتن اندر، وَأَنْ أَقِمْ وَجْهَكَ لِلدِّينِ حَنِيفًا۔ رسول اللہ صلی اللہ علیہ وسلمس آو حکم کرنہٕ، یِمن ؤنِو، اسہِ چھُ رۄب حکم کران، وَأَنْ أَقِمْ وَجْهَكَ لِلدِّينِ حَنِيفًا۔ بیٚیہِ آو اسہِ حکم کرنہٕ، أسۍ گژھو متوجہ دینِ حنیفس کُن، توحید کِس دینس کُن، یُس حنیفی دین، یُس یکہ رویی ہُنٛد دین، اور باقی تمام مذاہبو نِش گژھو بیزار، باقی تمام ادیانو نِش پھِرو بُتھ، أکِس دینس کُن روزو ہر وقت متوجہ، یتھ دینس ناو چھُ الاسلام۔ ولا تکونن من المشرکین۔ وننہٕ آو، ہرگز گٔژھزیو نہٕ تُہۍ مشرکن اندر شمار، ہرگز گٔژھزیو نہٕ تُہۍ شرک کرن والٮ۪ن اندر شمار۔ امہِ شرکٕچ چھِ واریاہ لنجہ، امہِ شرکٕکۍ چھِ واریاہ وتہٕ، مگر اکھ وتھ چھُ اتھ شرکس، ولا تدع من دون اللہ۔ اللہ تعالیٰ فرماوان، شرکٕچ اکھ میٖٹھ وتھ چھِ، ولا تدع من دون اللہ۔ لوٗکن چھِنہٕ پَیی لگان، یوٚتام تِم شرکس اندر چھِ مبتلا گژھان، تِم چھِ رۄب ترٲوِتھ باقین نِش منٛگ منٛگ کران، باقین نِش دعا پیش کران، باقین نِش پنٕنۍ حاجات پیش کران، باقین نِش پنٕنۍ مشکلات حل ژھارنہِ گژھان۔ ولا تدع من دون اللہ، یُتھ نہٕ شرک کرن والٮ۪ن منٛز گٔژھِو۔ ولا تدع من دون اللہ، بیٚیہِ گٔژھزیو نہٕ رۄبس بغٲر بیٚیہِ کٲنٛسہِ نِش منٛگہٕ منٛگ کران۔ ما لا ينفعك ولا يضرك، چھُو نہٕ تِمن نِش نہ تُہُنٛد نفع نہ تُہُنٛد نقصان۔ تۄہہِ نفع واتناونس پٮ۪ٹھ تہِ قٲدِر تُہُنٛد پروردگار، تُہُنٛد نقصان تۄہہِ نِش دوٗر کرنس پٮ۪ٹھ تہِ قٲدِر ذات ذوالجلال حضرت اللہ جل شان۔ رۄب فرماوان، مگر امہِ باوجوٗد کٔرِو ایلابریٹ، امہِ باوجوٗد کٔرِو توضیح و تشریح، فإن فعلت، ہرگاہ تُہۍ یہِ بوزنہٕ پتہٕ تہِ غٲرن نِش بٔنِو منٛگن وٲلۍ، غٲرن نِش بٔنِو جُکن وٲلۍ، غٲرن نِش بٔنِو نذر و نیاز چڑھاون وٲلۍ، رۄب فرمان، فإن فعلت، ہرگاہ یِمو میانیو بندو تہٕ چانیو اُمتیو امہِ پتہٕ تہِ یہِ روِش ترٲو نہٕ، یِمو مۄنگ غٲرن، فإن فعلت، ہرگاہ تۄہہِ یہِ فعل گوٚو سرزد، فإنك إذا من الظالمين، یِمے گٔے تِم یِم ظُلم کرن وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ظٲلِم چھُ رۄبس نِش سُہ صاحب یُس رۄب ترٲوِتھ باقین نِش منٛگ منٛگ کرن وول، باقین ندا دِنہٕ وول، باقین صدا لاین وول، باقین آلو کرن وول۔ رۄب فرماوان، نۄقصان چھُ، گاٹس اندر چھُ، خسارس اندر چھُ۔ کیازِ؟ وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ۔ یِمن ون، دوٚپُکھ، وٕچھِو نۄقصان کِتھ پٲٹھۍ چھُ، کِتھ پٲٹھۍ سمجھاوان مہربان پروردگار۔ پروردگارا، اسہِ سارنٕے دِ عقل تہٕ فہم۔ پروردگارا، اسہِ سارنٕے دِ سمجھنُک توفیق۔ پروردگارا، اسہِ دِ قرآن مجید ہیٚچھنُک توفیق۔ آمین یا رب العالمین۔ فرمووُکھ، وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ، ہرگاہ تۄہہِ منٛز اللہ بچٲیِن، کٲنٛسہِ کرِ ضرر تھپھ، نقصان تھپھ، تکلیف، مشکلات، مصائب کرنس گیراو، رۄب فرمان، فلا کاشف لہ، چھُو نہٕ یہِ مصیبت، چھُو نہٕ یہِ ضرر تۄہہِ نِش دوٗر کرن وول، الا ہو، مگر چھُو سُے، یعنی تُہُنٛد پالن ہار، تُہُنٛد پروردگار۔ وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ۔ وۄنۍ اگر تۄہہِ منٛز یژھِ کٲنٛسہِ پننہِ پننِس خٲرس منٛز جاے کرُن۔ پروردگار، پروردگار کر یتھ جماعتس خٲرس منٛز جاے، پننِس فضل و احسانس منٛز جاے، پننِس کرمس منٛز جاے۔ دِ از سانہِ وِرگٔمژِ نایہِ تار، دِ از سانٮ۪ن مشکلاتن آسٲنی۔ آمین یا رب العالمین۔ فرمووُکھ، "وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ"۔ اگر تۄہہِ منٛز رۄب کٲنٛسہِ چھُ یژھان خٲر واتناوُن، رۄب فرماوان، "فَلَا رَادَّ لِفَضْلِهِ"، میٲنِس فضلس چھُنہٕ مخلوقاتو منٛز رۄبس بغٲر بیٚیہِ کانٛہہ ٹھرِ یِنہٕ وول۔ ہُمِس کیازِ دیُتُتھ، ییٚمِس کیازِ رُکووُتھ، ہُمِس کیازِ یہِ، ییٚمِس کیازِ نہٕ یہِ، ہُمِس کیازِ اولاد، ییٚمِس کیازِ نہٕ اولاد، ہُمِس کیازِ نوکری، ییٚمِس کیازِ نہٕ نوکری، ہُمِس کیازِ یٲری، ییٚمِس کیازِ کم پہم۔ فلا راد لفضلہ۔ میٲنِس فضلس چھُنہٕ رُکاون وول، تبدیل کرن وول۔ مےٚ یہِ خۄش گژھن، بہٕ چھُس تہِ انجام انان۔ ییٚمِس یژھٕ تٔمِس دِم، ییٚمِس یژھٕ تٔمِس رُکاوٕ۔ یصیب بہ من یشاء من عبادہ۔ یہِ فضل، یہِ کرم، یہِ خٲر، یہِ بلٲے، یہِ رٕژر، یہِ عزت، یہِ وقار، یہِ مقام، یہِ عظمت، یہِ چھُس بہٕ تس دِوان ییٚمِس بہٕ پننیو بندو منٛز چھُس گژھان مہربان، یا رسول اللہ صلی اللہ علیہ وسلم۔ وہو الغفور الرحیم۔ تسٕنٛدٮ۪ن اوصاف مبارکہن منٛز چھُ زٕ وصف، سُہ چھُ مغفرت کرن وول، سُہ چھُ رحم کرن وول۔ ییٚلہِ بہٕ کٲنٛسہِ گژھٕ مہربان، تٔمِس ہیٚکہِ نہٕ ٹھرِ یِتھ کانٛہہ۔ ییٚلہِ بہٕ کرن کانٛہہ آزاد، تٔمِس ہیٚکہِ نہٕ پریشٲنی منٛز مبتلا کٔرِتھ۔ یورٕ گٔژھِتھ چھِ کھولٕنۍ سارنٕے میانٮ۪ن گوٚبرن، عزیزن، شفیقن، ماجن، کورٮ۪ن، پٔرمٕتٮ۪ن، لیکھمٕتٮ۪ن۔ بخاری کتاب الصلاۃ۔ امام بخاری اوٚنمُت کتاب الصلاۃس اندر باب نوم المرأة فی المسجد، مستوراتن ہُنٛد مسجد منٛز شۄنٛگُن۔ مستوراتن ہُنٛد مسجد منٛز شۄنٛگُن باب گوٚنٛڈمُت امام بخاری ین۔ کیٛاہ مستورات ہیٚکیٛاہ مسجد منٛز شۄنٛگِتھ؟ وٕچھ کُس واقعہ اوٚن امام بخاری ین رحمت اللہ علیہ۔ عائشہ فرماوان، سٲری پٔرِو رضی اللہ تعالیٰ، سٲنۍ موج، سانیو تمام ماجو منٛز اکٲے موج انہرِش، یۄس نکاحس اندر آیہِ جناب نبی برحق صلی اللہ علیہ وسلم آس، یِہے موج کران بیان۔ عربہٕ کِس کُنہِ قبیلس اکھ حبشی لونڈی آسان، خادمہ آسان۔ عربہٕ کِس کُنہِ قبیلس چھِ آسان حبشٕچ خٲدمہ، لونڈی۔ فرماوان، ییٚلہِ یہِ لونڈی مشرف بہ اسلام سپٕز، ییٚلہِ أمِس اسلام اننُک رۄبن کوٚر توفیق عطا، امہِ پتہٕ فکانت لها خباء فی المسجد او حبش، أمۍ سٕنٛدِ خٲطرٕ آو مسجد منٛز لۄکُٹ اکھ حُجرٕ بناونہٕ یا خۭمہٕ گاڑنہٕ۔ أمِس ٲس نہٕ روزان جاے، یہِ ٲس حبشٕچ، یہِ ٲس ییٚتہِ خٲدِم لونڈی۔ أمۍ ییٚلہِ ایمان اوٚن، مسجد منٛز آو أمۍ سٕنٛدِ روزنُک انتظام کرنہٕ۔ مسجد ہٕنٛدِس أکِس حصس منٛز آو أمۍ سٕنٛدِ خٲطرٕ خۭمہٕ بناونہٕ، کمرٕ رژھا بناونہٕ، ییٚتہِ یہِ لسان تہٕ بسان ٲس۔ مگر فکانت تأتینی، امہِ پتہٕ روٗد أمِس مےٚ نِش یُن گژھُن۔ مسجد نبویس لرِ اوس حجرہ مبارک، کمرٕ عائشہ سُنٛد رضی اللہ تعالیٰ عنہا۔ وٕنکیٚس چھِ تِم سٲری کمرٕ گٔمٕتۍ مسجد نبویس منٛز دٲخل۔ وٕنکیٚنس چھِنہٕ تِم حجرٕ الگ، وٕنکیٚنس چھِ سۄ سٲرٕے جاے کٔرمٕژ مسجد منٛزٕے مدغم۔ اور یِمن دۄہن ٲس مسجد نبویس لرِ أمۍ سُنٛد یہِ کمرٕ، حجرٕ۔ فرماوان، أمِس حبشی لونڈی روٗد مےٚ نِش یُن گژھُن۔ قالت فلا تجلس عندي مجلسا، ییٚلہِ تہِ کُنہِ ساتہٕ یہِ مےٚ نِش ٲس بیٚہوان، ییٚلہِ تہِ یہِ بیٚہوان ٲس، یہِ ٲس اکھ شعر ونان۔ یہِ کیٛاہ ٲس ونان؟ ییٚلہِ تہِ یہِ حبشی لونڈی مےٚ نِش یِوان ٲس، یہِ ٲس ونان، ويوم الوشاء من تعجيب ربنا۔ یہِ ٲس پننہِ زبٲنۍ ونان، ییٚلہِ تہِ مےٚ نِش یی ہا۔ دپان ٲس، ويوم الوشاء من تعجيب ربنا۔ ہے ہارُک دۄہ، یہِ چھُ رب العالمین سٕنٛدٮ۪ن عجٲیباتن منٛز۔ ہارُک دۄہ، ہار حض یُس مستوراتن آسان گردن نٲلۍ، أتھۍ چھِ ونان عربیس اندر وشاح۔ دپان ٲسۍ، ویوم الوشاح من تعاجیب ربنا۔ ہارُک دۄہ چھُ رب العالمین سٕنٛدٮ۪ن عجٲیباتن منٛز۔ کِتھ پٲٹھۍ؟ ألا إنه من بلدة الكفر أنجاني۔ یِہوٚے چھُ سُہ دۄہ، ییٚمہِ دۄہ مےٚ کفر نِش دیُت رۄبن نجات، شرک نِش دیُت رۄبن نجات، انہِ گٹہِ نِش دیُت رۄبن نجات، میانٮ۪ن لوسمٕژن چشمن ہووُن گاش۔ پروردگارا، ہایکھ نہ سٲنِس عیالس گاش، ہایکھ نہ سانٮ۪ن بستین گاش، تھایکھ نہ یہِ گاش ونن وٲلِس سلامت، بوزن والٮ۪ن سلامت۔ آمین یا رب العالمین۔ عائشہ فرماوان رضی اللہ عنہا، بہٕ چھَس یہِ شعر بوزان، بہٕ گٔیَس تعجبس اندر تہٕ مےٚ پرٛژھمَس، اے میٲنِس حجرس اندر یِنہٕ والہِ، مےٚ وَن تہٕ اَتھ شعرس پٔتۍ کِنۍ کیٛاہ تاریخ؟ ژٕ ییٚلہِ یِوان چھَکھ، ژےٚ چھُے نہٕ ٹھہرنٕے پننہِ زبٲنۍ، ژٕ چھَکھ وَنان، ویوم الوشاح من تعاجیب ربنا۔ ٲخٕر اتھ پٔتۍ کِنۍ کیٛاہ راز؟ دوٚپنس، بوز موجہِ، بہٕ ٲسٕس عربہٕ کِس قبیٖلس لونڈی، یِمن ٲس دُشیزہ انہرِش کوٗرا، یِہوٚے درٛاے اکہِ دۄہ مےٚ سۭتۍ چکرس۔ أمِس اوس ہار لٲگِتھ، مگر یہِ ہار اوس کھٔزرن ہُنٛد بنٲیِتھ۔ جانور آو، گٲنٛٹہٕ آیہِ، أمی نیوٗ أمِس یہِ ہار گردنہِ منٛز نٮ۪بر کٔڑِتھ، تونٛت پِلنٲوٕن، أمۍ نیوٗ یہِ ہار أمِس تھپہِ۔ یہِ دُشیزہ، یہِ انہرِش گٔے پریشان۔ أمۍ کٔر قبیٖلس نِش شکایت۔ قبیٖلہٕ والہِ تہِ کٔر اتھ ہارس تلاش، مگر ہار آو نہٕ اتھِ۔ ٲخٕر کار لگووُکھ مےٚ الزام۔ دوٚپُکھ، ہار نیوٗ ژےٚ أمِس سانہِ انہرشہِ کورِ۔ بہٕ چھَس قسم ہاوان، بہٕ چھَس بٔری، مےٚ نیوٗ نہٕ ہار۔ مگر آے یِم ٲسۍ تیٖتیٛاہ ظٲلِم، یِمو کٔر مےٚ تلٲشی پوشیدٕ مقامس تام۔ یِمو کوٚر مےٚ پوشیدٕ مقامس تام تلٲشی۔ بہٕ چھَس آہُزٲری کران ودان، اے میانہِ رۄبہٕ، بہٕ چھَس بٔری، بہٕ چھَس امہِ نِش منزہ تہٕ پاک۔ رۄب گوٚو مہربان، أمۍ کوٚر جانورس حُکم، یہِ گٲنٛٹھ آیہِ واپس تہٕ أمۍ ترٛوو قبیٖلس برونٛہہ کنہِ ہار۔ ییٚلہِ قبیٖلس برونٛہہ کنہِ ووت ہار، بہٕ دِژٕس بری قرار ذاتِ ذوالجلالِ حضرتِ اللہ۔ مےٚ دوٚپمَس، وُنیُک تام ٲسٕس اَنہِ گَٹہِ اندر، بہٕ چھَس کران اعلان، إن الدين عند الله الإسلام۔ پروردگار، وۄنۍ پکے بہٕ پتہٕ پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر اعلان، سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ یِہوٚے چھُ سُہ دۄہ، ییٚمہِ دۄہ میٲنِس سیٖنس اندر نوٗرِ توحید تہٕ نوٗرِ اسلام کوٚر دٲخل پروردگارن۔ اوے ووٚنُس مولوی صٲبن، دوٚپُن، سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ امہِ کُے چھُ پوٗرٕ تاکید، دیٖنس کٔرِو مُبارک۔ اپنایکھ نا، اے مومنِ ہنرور، ہر سو نظر زبر کر۔ مومنہ، تراو نظر، یپٲرۍ ژٕ نظر تراوکھ۔ اے مومنِ ہنرور، ہر سو زبر نظر کر۔ حٲکِم چھُ پانہٕ داور، دیٖنس کٔرِو مُبارک۔ حٲکِم چھُ پانہٕ داور، دیٖنس کٔرِو مُبارک۔ ژٕ کیٛاہ پھٲلایکھ؟ دپُکھ، ارشادِ حق ژۄپٲری، محتاج تس چھِ سٲری۔ یہِ دعوت پھٲلاو، لُکھ کنہِ لاینہِ نا، لُکھ وہٲبۍ ونہِ نا، لُکھ نجدی ونہِ نا، لُکھ ڈوٚلمُت ونہِ نا، لُکھ ایجنٹ ونہِ نا، ؤنِن، مگر ژٕ ؤنۍ زِ ارشادِ حق ژۄپٲری، سٲری، محتاج تٔسۍ چھِ سٲری۔ پانے کران چھُ یٲری، دیٖنس کٔرِو مُبارک۔ پانے کران چھُ یٲری، دیٖنس کٔرِو مُبارک۔ ییٚمۍ یہِ دیٖن اپنو، ییٚمۍ یہِ دیٖن پھٲلو، ییٚمۍ یہِ توحیٖد سیٖنس منٛز للنو، ییٚمۍ أتھۍ پٮ۪ٹھ زندگی کٔر بسر، ییٚمِس أتھۍ پٮ۪ٹھ آو موت، تٔمِس کیٛاہ دی؟ جنت چھُ نیک کارن، تِمنٕے چھُ حوٗر پرٛارن۔ رۄبا، یہِ انعام کر یتھ جماعتس عطا، میٲنِس مٲلِس ماجہِ عطا، پروردگارا ونن وٲلِس عطا، یِہنٛدٮ۪ن مالٮ۪ن ماجن عطا، یِہنٛدٮ۪ن اولادن عطا، پروردگارا میٲنِس ذُریتس عطا، یِہنٛدِس ذُریتس عطا، سارنٕے مُسلمانن کر یہِ جنت عطا۔ جنت چھُ نیک کارن، تِمنٕے چھُ حوٗر پرٛارن۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ مگر مُسلمانو، ماجہِ چھُو، کورِ، بُزرگ، نوجوان آمٕتۍ، کتھ چھو اڑلچ، پیغام چھُ نامُکمل، وتھ چھو نامُکمل توٚتام، یوٚتام نہٕ سۭتۍ آسہِ اتباع محمد رسول اللہ صلی اللہ علیہ۔ رۄب سُنٛد توحیٖد چھُ نامُکمل، یوٚتام نہٕ وتھ اپنٲیِو، اتباع کٔرِو، پتہٕ پتہٕ پٔکِو، متابعت کٔرِو، مطابقت تھٲیِو، مشابہت رلٲیِو پنٕنۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ رۄبن کوٚر اعلان، قل ان کنتم تحبون اللہ۔ سورہ آل عمران آیت نمبر 31۔ ونُکھ حض رۄب سٕنٛدِ محبتُک دعویٰ کرن والٮ۪و۔ مومنس چھُ رۄبس سۭتی ساروی کھۄتہٕ زیادٕ محبت آسان۔ اتھ منٛز گژھِ نہٕ بامبرُن انسان۔ أسۍ چھِ بار بار رۄب سُنٛد تھٮ۪کان۔ یہِ گژھِ نہٕ انسانس باسُن، یہِ چھُس بہٕ لۄکٕٹ کٲم انجام دِوان۔ رۄبن فرمو قرآنِ مجیدس اندر، والذین آمنوا اشد حبا للہ۔ یِم با ایمان چھِ، تِمن چھُ ساروی کھۄتہٕ زیادٕ محبت آسان پننِس معبوٗدِ برحق سُنٛد۔ تِمن چھُ ساروی کھۄتہٕ ٹوٹھ آسان ذاتِ ذوالجلال حضرت اللہ۔ تِم چھِ اٹھتے، بیٹھتے، سوتے، جاگتے، کھاتے، پیتے، چلتے أمۍ سٕنٛزٕے کبریٲیی کران بیان۔ تِم چھِنہٕ رب العالمین سُنٛد کُنٮ۪ر بوزنہٕ سۭتۍ تنگ یِوان، تِم چھِنہٕ کُنٮ۪ر بوزناونہٕ سۭتۍ تنگ یِوان۔ تِمن چھُ ہر وقت بٔسِتھ دِلس منٛز ذاتِ ذوالجلال حضرت اللہ۔ اعلان تہِ کوٚر متفق علیہ حدیث مبارکس اندر رسول اللہ صلی اللہ علیہ وسلمن فرموک، ثلاث من کن فیہ وجد بہن حلاوۃ الایمان۔ یُس ترٛٮ۪ن اوصافن ہُنٛد مٲلِک بنیو، تٔمی لوٚب ایمانُک مزٕ۔ ترٛٮ۪نوَے وَنہٕ نہٕ بہٕ کینٛہہ، تُہۍ پٔرِو زٕ گرِ، اکھ وَنہٕ بہٕ۔ فرموکھ، ثلاث من کن فیہ، ییٚمِس منٛز ترٛےٚ کوالٹی آسن، ییٚمِس منٛز ترٛےٚ اوصاف آسن، وجد بہن حلاوۃ الایمان، تٔمی لوٚب ایمانُک مزٕ۔ ییٚمِس ایمانُک مزٕ گوٚو حٲصِل، تٔمِس چھا پتہٕ پرہ؟ سُہ چھا پتہٕ غریٖب؟ سُہ چھا پتہٕ نوتوان؟ ییٚمِس ایمانُک مزٕ دیُت رۄبِ کائناتن۔ یہِ ایمانُک مزٕ اوس اسلافن، توے اوس نہٕ تِمن پتہٕ نٔر رۄب سٕنٛدِ وتہِ منٛز ژٹنہٕ سۭتۍ تکلیف واتان۔ تِمن اوس نہٕ پتہٕ پام دِنہٕ سۭتۍ دیٖنہٕ نِش ہٮ۪کان پتھ رٔٹِتھ انسان۔ تِمن ٲسۍ ونان، تُہۍ چھِو ڈٔلمٕتۍ۔ تِمن ٲسۍ ونان، تُہۍ چھِو سٲحِر۔ تِمن ٲسۍ ونان، تُہۍ چھِو مجنوٗن۔ تِم ٲسِکھ دپان، ایو ؤنِو، اسہِ چھُ رٲضۍ رۄب، اسہِ چھِ اتباع جناب محمد رسول اللہ۔ تُہنٛدیو پامو سۭتۍ چھِنہٕ أسۍ امہِ وتہِ نِش ڈلن وٲلۍ، ہٹن وٲلۍ۔ یِمن ترٛٮ۪ن اوصافن منٛز چھُ گۄڈٕنیُک وصف، ان یکون اللہ ورسولہ احب الیہ مما سواہما۔ أمِس صاحبس چھُ ایمانُک مزٕ گژھان ییٚمہِ سۭتۍ حٲصِل، أمِس چھُ ساروی کھۄتہٕ ٹوٹھ آسان دُنیاہس منٛز۔ گۄڈٕ رۄب، پتہٕ رۄبس سۭتۍ رۄب سُنٛد محبوب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہس سۭتۍ چھُ أمِس بیٛاکھ محبوب، سُہ گوٚو محبت رسول اکرم سُنٛد صلی اللہ علیہ وسلم۔ مگر رۄب فرماوان، یہِ محبت چھُ تٔمۍ سُنٛد پوٚز۔ محبت گژھِ آسُن، اتھ ما کرو انکار؟ کیازِ اعلان کوٚر پانے رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، لا یؤمن احدکم، بخاری مسلم کہِ حوالہٕ، کتاب الایمانس منٛز، لا یؤمن احدکم، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ ایمان۔ تھاون وول، ایمان کِس دعواہس منٛز پٔزۍ زور، حتیٰ، توٚتتھ تام، اکون احب الیہ من والدہ وولدہ والناس اجمعین، یوٚتام نہٕ تٔمِس، یُس یہِ ایمانُک دعویٰ کرن وول، ویجبیاریُک، اسلام آبادُک، پلوامیُک، سرینگرُک، گامُک، قصبُک، حتیٰ اکون احب الیہ من والدہ وولدہ والناس اجمعین، یوٚتام نہٕ تٔمِس ساروی کھۄتہٕ، مٲلِس ماجہِ کھۄتہٕ، اولادو کھۄتہٕ، تمام دُنیا کھۄتہٕ ٹوٹھ آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ محبتٕچ کیٛاہ چھِ نشٲنی؟ دعویٰ چھُ سارنٕے۔ قل ان کنتم تحبون اللہ۔ یِمن ؤنِو، اگر تۄہہِ دعویٰ چھُ، اَسہِ چھُ ٹوٹھ رۄب، آسُن گژھِ، مگر اتھ چھِ پریکٹیکل۔ فاتبعونی۔ یِم یہِ دعویٰ کرن وٲلۍ، تِم گژھن پتہٕ پتہٕ پکن وٲلۍ آسٕنۍ۔ مےٚ نہٕ حض، مےٚ نہٕ، ژےٚ نہٕ، پیٖرس نہٕ، مفتیس نہٕ، مولویس نہٕ، درویشس نہٕ، تیٚلہِ کٔمِس؟ فاتبعونی۔ یِم گژھن پتہٕ پتہٕ پکن وٲلۍ آسٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ کیٛاہ دِیَکھ؟ ییٚلہِ أسۍ پتہٕ پتہٕ پکن وٲلۍ بنو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرماوان، یحببکم اللہ، تیٚلے تھٲیزیو وۄمید، تۄہہِ تھایوٕ ٹوٹھ پروردگار۔ ییٚمِس رۄب تھایہِ ٹوٹھ، تٔمِس پیٚیا پرٕ زانٛہہ؟ سُہ گژھِ خجل خار زانٛہہ؟ سُہ گژھِ خسارٕ زانٛہہ؟ ییٚمِس رۄب تھایہِ ٹوٹھ۔ مگر رۄب دپان، بہٕ چھُسن ٹوٹھ تھاوان سُہ، یُس پتہٕ پتہٕ پکن وول آسہِ جناب نبی برحق صلی اللہ علیہ وسلم۔ ویغفر لکم ذنوبکم۔ ییٚلہِ تُہۍ پتہٕ پتہٕ پکن وٲلۍ بٔنِو، اگر اوٚتتھ تام آسِوٕ گوٚمُت گۄناہ، اوٚتتھ تام آسِوٕ گوٚمُت غلط، سُہ غلط کرہو معاف۔ ییٚلہِ أزکہِ پتہٕ پٔزۍ زٲرۍ بٔنِو، پتہٕ پتہٕ پکن وٲلۍ بٔنِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ یِم تہِ انبیاء علیہم الصلوۃ والسلام رۄبن سوٗزۍ، تِمن متعلق کیٛاہ کوٚر رۄبن حکم؟ سورہ نساء آیت نمبر 80، 60۔ سورہ نساء آیت نمبر 60۔ وما ارسلنا من رسول، بیٚیہِ سوٗزۍ نہٕ اَسہِ مگر سوٗزۍ دُنیاہَس کُن پنٕنۍ رسول علیہم الصلوۃ، یُس تہِ رسول اَسہِ سوٗز علیہ الصلوۃ والسلام، تٔمِس کیٛاہ کوٚر اَسہِ امتیاز تہٕ اعجاز عطا؟ دُنیاہَس کیٛاہ ووٚن؟ الا لیطاع باذن اللہ۔ دُنیہکیو لوٗکو، تُہۍ پٔکۍزیو أمِس پتہٕ پتہٕ، یہِ چھُ رۄب سُنٛد حُکم۔ انبیاہن پتہٕ پتہٕ پکنُک حُکم کوٚر رۄبن۔ یتھ اُمتس آو حُکم کرنہٕ، سٲری چھِ وفادار روٗدمٕتۍ، ساروٕے چھِ پننِس مشنس سۭتۍ کٔرمٕژ وفادٲری، وفاشٲری، ساروٕے چھُ پنُن مشن واتنومُت پایہِ تکمیلس۔ سارنٕے پٮ۪ٹھ چھُ تۄہہِ ایمان انُن وٲجِب، لٲزم۔ پٔزیور اوس آدم، پٔزیور اوس نوح، پٔزیور اوس ادریس، پٔزیور اوس ابراہیم، پٔزیور اوس موسیٰ، پٔزیور اوس عیسیٰ، پٔزیور اوس صالح، پٔزیور اوس ہود، پٔزیور اوس شیث، پٔزیور اوس شعیب علیہم الصلوۃ۔ یِمو ساروٕے چھُ پزر اپنومُت۔ ایمان أنۍزیو سارنٕے پٮ۪ٹھ، مگر ییٚلہِ شریعت آسِوٕ رٹٕنۍ، ییٚلہِ نماز آسِوٕ ہیٚچھِنۍ، ییٚلہِ وتھ آسِوٕ ہیٚچھِنۍ، وتھ ہیٚچھناونہٕ خٲطرٕ سوٗز مےٚ یتھ اُمتس کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مےٚ کوٚر اعلان سورہ نساء کہِ حوالہٕ آیت نمبر 60 منٛزٕے۔ 60 تہٕ 60 چھُ تۄہہِ پرُن یورٕ گٔژھِتھ۔ اکھ پٔرۍزیو تُہۍ 64 آیت کریمہ سورہ نساء، بیٚیہِ پٔرۍزیو سۄ 60۔ رۄب فرماوان، مےٚ کوٚر اعلان، ومن یطع الرسول فقد اطاع اللہ۔ مےٚ پتہٕ پتہٕ چھُ سُے پکان۔ بہٕ چھُس نہٕ پانہٕ وسان دُنیاہس پٮ۪ٹھ، یعنی بہٕ چھُس نہٕ پانہٕ دعوت دِنہِ وسان، بہٕ چھُس نہٕ پانہٕ دُنیاہس کُن وسان تۄہہِ دعوت دِنہِ۔ میٲنۍ داعی چھِ انبیاء علیہم الصلوۃ، اور انبیاء پتہٕ چھُ وۄنۍ تُہۍ۔ انبیاء علیہم الصلوۃ والسلام ہُنٛد سلسلہٕ گوٚو اختتام، ییٚلہِ مےٚ سوٗز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تھوٚو مےٚ یتھ اُمتس حُکم، تُہۍ پکنٲوزیو وۄنۍ یہِ دعوت برونٛٹھ۔ مگر مےٚ سوٗزۍ پنٕنۍ اِلچی، پنٕنۍ میسنجر، پنٕنۍ انبیاء علیہم الصلوۃ والسلام۔ تۄہہِ ووٚن مےٚ انسٲنیتس، ومن یطع الرسول فقد اطاع اللہ۔ ییٚمۍ أمِس رسول سٕنٛز اطاعت کٔر، تٔمی کٔر اطاعت ذات ذوالجلال حضرت اللہ۔ وۄنۍ زن مٲنِو نہٕ تُہۍ، ومن تولیٰ، وۄنۍ اگر یِمو بُتھ پھِرُے یا رسول اللہ، پتہٕ کیٛاہ کرکھ؟ ومن تولیٰ، یِم زن مانن نہٕ، فما ارسلناک علیہم حفیظا، اگر نہٕ یِم مانن، ژٕ سوٗزُکھ نہٕ یِمن پٮ۪ٹھ مےٚ رٲچھ در، ژٕ تھایکھ نظر یِمن، ژٕ سوٗزُکھ نہٕ مےٚ یِمن پٮ۪ٹھ نگہبان، ژٕ سوٗزُکھ نہٕ مےٚ یِمن پٮ۪ٹھ زور زبردستی کرن وول۔ ژےٚ چھُ مٹہِ ژٕ باوکھ، ژےٚ چھُ مٹہِ ژٕ ہاوکھ، ژےٚ چھُ مٹہِ ژٕ گاشراوکھ، ژےٚ چھُ مٹہِ ژٕ باوکھ پیغام حق۔ ژٕ ونکھ کھیٚیِو یِتھ پٲٹھۍ، چیٚیِو یِتھ پٲٹھۍ، نماز پٔرِو یِتھ پٲٹھۍ، دعا کٔرِو یِتھ پٲٹھۍ، ذِکِر کٔرِو یِتھ پٲٹھۍ، سیاست کٔرِو یِتھ پٲٹھۍ، سماج پکنٲیِو یِتھ پٲٹھۍ، بُتھ ہٲیِو یِتھ پٲٹھۍ، یزار لٲگِو یِتھ پٲٹھۍ، بوٗٹھ لٲگِو یِتھ پٲٹھۍ، شۄنٛگِو یِتھ پٲٹھۍ، ؤتھِو یِتھ پٲٹھۍ۔ تۄہہِ ہووُ یِمن سورُے۔ وۄنۍ اگر یِمو بُتھ پھیُر، یِم گٔے نہٕ چٲنۍ اطاعت کران، اتباع کران، ومن تولیٰ، بیٚیہِ یُس تہِ بُتھ پھِرن وول بنہِ، فما ارسلناک علیہم حفیظا، مےٚ سوٗزُکھ نہٕ تٔمِس پٮ۪ٹھ ژٕ نظر تھاون وول، زور زبردستی کرن وول کینٛہہ۔ مگر یِمن ون، ہرگاہ تۄہہِ محبت چھُو پوٚز، لو کان حبک صادقا لاطعتہ۔ شٲعر ونان، دپان، یِمن ؤنِو، ہرگاہ تۄہہِ پوٚز چھُ محبت، محبت چھُ تۄہہِ رسول اکرمس سۭتۍ، مگر چھو پتہ محبت کر چھُ پوٚز؟ لو کان حبک صادقا لاطعتہ۔ ہرگاہ چون محبت آسہِ پزرس پٮ۪ٹھ، تیٚلہِ کرکھ ژٕ اطاعت پننِس پیغمبر جناب محمد رسول اللہ۔ کیازِ؟ ان المحب لمن یحب مطیع۔ محبت کرن وول چھُ ہمیشہ پننِس محبوبس آسان فرما بردار۔ مےٚ حض چھُ ژےٚ سۭتۍ محبت، مگر چون وۄتھُن ماننہٕ، چون بِہُن ماننہٕ، چٲنۍ وتھ اپناونہٕ، اے میانہِ محبوب، یہِ گوٚوا محبت؟ نہ، محبت گوٚو، لو کان حبک صادقا لاطعتہ۔ ہرگاہ چون محبت آسہِ پزرس پٮ۪ٹھ مبنی، تیٚلہِ کرکھ ژٕ اطاعت۔ اطاعتٕے چھُ کامیٲبی ہُنٛد شرط۔ محبت تہِ لٲزم۔ بہٕ کرٕ نہٕ انکار، ییٚمِس نہٕ محبت آسہِ، سُہ چھُنہٕ ایمانس منٛز مکمل۔ مگر محبتُک پریکٹیکل چھُ، ژٕ آسکھ عملی طور پتہٕ پتہٕ پکن وول پننِس محبوب جناب محمد رسول اللہ۔ واریاہو کوٚر زبٲنۍ محبت، مگر پریکٹیکلی ہووُکھ نہٕ پنُن رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن دِژا محبتن کامیٲبی؟ دِژکھس؟ واریاہو کوٚر محبت جناب نبی برحق صلی اللہ علیہ وسلمس سۭتۍ، مگر مشن مونُکھ نہٕ، پیغام مونُکھ نہٕ، تعلیٖم مٲنِکھ نہٕ، تِم گٔیا کامیاب؟ تِمن منٛز چھُ پِتٕر بٔڑ مثال، تِمن منٛز چھُ ابو لہب، تِمن منٛز چھُ ابو طالب، تِمن منٛز چھُ عبداللہ بن ابی، یُس پتہٕ کنہِ اوس نماز پران جناب محمد رسول اللہ صلی اللہ علیہ۔ اوے چھُ آمُت مقداد، سٲری پٔرِو رضی اللہ تعالیٰ۔ مقداد اوس صحابی جلیل رضی اللہ تعالیٰ عنہ۔ أمِس چھُ اکھ تابعی بزرگ، ییٚمۍ صحابن ہُنٛد دور لوٚب ایمان أنِتھ تہٕ ایمانس پٮ۪ٹھ گوٚس خٲتمہٕ، تٔمِس چھِ ونان تابعی، تِمن چھِ ونان مجموعی طور تابعین، پتہٕ پتہٕ پکن وٲلۍ۔ یِمو تابعی بزرگو منٛز چھُ اکھ بزرگ اکھ حضرت مقداد رضی اللہ تعالیٰ عنہس أکِس مجلس منٛز مۄنہِ کران، اتھن، بٕتھِس، چشمن، جسمس نالہٕ متۍ رٹان۔ حضرت مقداد چھُ حٲران، "ژٕ کیازِ مےٚ مۄنہِ کران؟" دوٚپنس، "کرے نا مۄنہِ یِمن اتھن، یِمو اتھو چھُ مصافہٕ کوٚرمُت با محمد رسول اللہ۔" دوٚپنس، "چشمن کیازِ چھِ یہِ مۄنہِ کران؟" دوٚپنس، "چھنا یِم چشمہٕ بوسہٕ دِنس قٲبِل؟ یِمو چشمو چھِ زیارت کٔرمٕژ ایمان کِس حالتس منٛز جناب محمد رسول اللہ۔" ژےٚ چھُتھ واریاہہِ لٹہِ یِمو چشمو زیارت کٔرمٕژ پیغمبر برحق صلی اللہ علیہ وسلمس۔ یِمو اتھو چھُ واریاہہِ لٹہِ مصافہٕ کوٚرمُت۔ چھُنہٕ یہِ ڈٮ۪کہٕ بوسہٕ دِنس قٲبِل، یہِ بوسہٕ چھُ نیبیومُت واریاہہِ لٹہِ، ییٚلہِ امامت اوس کران امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ مقداد رضی اللہ تعالیٰ عنہ چھُس بوزان۔ أمِس کھٔژ شرارت حضرت مقدادس رضی اللہ تعالیٰ۔ دوٚپنس، "ہے، ژےٚ کیازِ کھٔژٕے شرارت؟" دوٚپنس، "کھسم نہ شرارت، واریاہ تہِ چھِ تِم یِمو مصافہٕ کوٚر، مگر تِم گژھن جہنمس اندر دٔزِتھ۔ واریاہ ڈٮ۪کہٕ چھِ تِم یِمو ڈٮ۪کو چھِ امامتس اندر نماز پٔرمٕژ، مگر تِم تہِ گژھن جہنم رٔسِتھ۔" یہِ چھَنہٕ نِشٲنی کامیٲبی ہٕنٛز۔ کامیٲبی ہٕنٛز نِشٲنی چھِ پتہٕ پتہٕ پکُن جناب نبی برحق صلی اللہ علیہ وسلم۔ یہِ تِمو فرموو تہِ عملہِ منٛز انُن۔ مول اوسا کران یا نہٕ اوسا کران؟ کثرت چھا کران یا نہ چھا؟ مفتی دِیا اجازت یا نہ دِیا اجازت؟ پیٖر دِیا اجازت یا نہ دِیا اجازت؟ سماج دِیا اجازت یا نہ دِیا اجازت؟ مگر ییٚلہِ ژےٚ بوٗزُتھ، یہِ چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مبارک کھینچ وہ نقشہ۔ ژٕ گژھکھ تیُتھ آسُن پتہٕ پتہٕ پکن وول۔ مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو، ادھر حکمِ پیمبر ہو، ادھر گردن جھکائی ہو۔ ژٕ گژھکھ تیُتھ پتہٕ پتہٕ پکن وول آسُن، نہ گژھی مول موج ٹھرِ یُن، نہ گژھی گرٕ بٲژ ٹھرِ یُن، نہ گژھی سماج ٹھرِ یُن، نہ گژھی ژےٚ یار دوست ٹھرِ یُن، نہ گژھی ژےٚ رشتہٕ دار ٹھرِ یُن۔ بخاری مسلم کہِ حوالہٕ۔ فاروق اعظم رضی اللہ تعالیٰ، فاروق اعظم رضی اللہ تعالیٰ عنہ کرن بیان، فرمو رسول اللہ صلی اللہ علیہ وسلم، ان اللہ عز وجل ینہاکم ان تحلفوا بآبائکم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو أکِس مجلس اندر، مسلمانو، رب ہسا چھُو تۄہہِ منع کران، یہِ أزکہِ پتہٕ ٲسِو تُہۍ پننِس مٲلۍ سُنٛد قسم ہاوان۔ اللہ تعالیٰ ہن کوٚروٕ منع، لا تحلفوا بآبائکم، أزکہِ پتہٕ ٲسۍزیو نہٕ پننٮ۪ن مالٮ۪ن ہُنٛد قسم ہاوان۔ گوٚو، تتھ معاشرس اندر چھُ اوسمُت عادت، ییٚلہِ تِمن قسم ہاونٕچ پیٚیہِ ہے ضروٗرت، تِم چھِ ٲسمٕتۍ ہاوان مٲلۍ سٕنٛز دٕرٕے، مٲلۍ سٕنٛز دٕرٕے، ماجہِ ہٕنٛز دٕرٕے یا بیٚیہِ کٲنٛسہِ ہٕنٛز دٕرٕے۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو یِمن، ان اللہ عز وجل ینہاکم ان تحلفوا بآبائکم، اللہ تعالیٰ ہن کوٚروٕ منع میانہِ ذٔریعہٕ، أزکہِ پتہٕ ٲسۍزیو نہٕ مالٮ۪ن ہُنٛد قسم ہاوان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ کرن، فواللہ ما حلفت بها منذ، یِہوٚے چھُ دۄہ، مےٚ بوٗز یہِ فرمانِ مبارک، یہِ چھُ دۄہ، یہِ چھِ ساعت، یہِ چھِ گٔڑی، امہِ پتہٕ چھُنہٕ مےٚ زانٛہہ تہِ ہوومُت پننِس مٲلۍ سُنٛد قسم۔ امے ساتہٕ ہیٚژٕم کٲشِر پٲٹھۍ زیٚیہِ ژِپن سمجھاونہٕ موٗجوٗب۔ امے ساتہٕ ہیٚژٕم زیٚیہِ ژِپن۔ مےٚ دوٚپ، ییٚلہِ اسلامن کوٚر مٲلۍ سُنٛد قسم ہاونس منع، أزکہِ پتہٕ آسہِ نہٕ مٲلۍ سُنٛد قسم ہاون وول فاروق اعظم رضی اللہ تعالیٰ۔ ژےٚ تہٕ مےٚ تہِ گٔے 733 ؤری اسلام بوزان۔ ہتا متا ہاے تو غٲرٕ سُنٛد قسم۔ رسول اللہ صلی اللہ علیہ وسلم ہا چھُ فرماوان، من حلف بغیر اللہ فقد اشرک۔ ییٚمۍ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد قسم ہوو، تٔمۍ کیٛاہ کوٚر؟ شرک۔ بیٚیِس رِوایتس اندر فقد کفر، تٔمۍ کوٚر کفر۔ مگر وُنہِ تہِ وٕچھِو تُہۍ پننٮ۪ن گرن منٛز، مٲلۍ سٕنٛز دٕرٕے، ماجہِ ہٕنٛز دٕرٕے، کۄٹھِچ دٕرٕے، أڑۍ چھِ ہاوان گٲو ہٕنٛز دٕرٕے، داندٕ سٕنٛز دٕرٕے، پیٖرٕ سٕنٛز دٕرٕے، نیٚچی سٕنٛز دٕرٕے، کورِ ہٕنٛز دٕرٕے، أڑۍ ونان نۄشہِ ہٕنٛز دٕرٕے۔ اگر گژھِ تہِ تہٕ نۄشے گژھِ کینٛہہ۔ ہا؟ نۄشہِ ہٕنٛز دٕرٕے، فلٲنۍ سٕنٛز دٕرٕے، فستٲنۍ سٕنٛز دٕرٕے۔ أسۍ چھا پنُن مزاج اسلٲمی مزاجس منٛز رلاونہٕ خٲطرٕ تیار؟ پنٕنۍ راے بدلاونہٕ خٲطرٕ تیار؟ الرسالہ کہِ حوالہٕ چھُ ووٚنمُت امام شافعیَن، سٲری پٔرِو رحمت اللہ، بحوالے سعید بن مسیب رحمت اللہ علیہ۔ فاروق اعظم رضی اللہ تعالی عنہ ییٚلہِ اتھس متعلق گوٚو دیت مقرر کران، فرمووُن، اگر کانٛہہ مسلمان بیٚیِس مسلمانس، اگر کانٛہہ انسان بیٚیِس انسانس اتھس واتنایہِ نۄقصان، نۄٹھ ژٔٹنس، نۄٹھ، فرمووُکھ، اگر کٲنٛسہِ نۄٹھ ژوٚٹ کٲنٛسہِ، أمِس چھِ دیت۔ اگر اسلٲمی حکوٗمت آسہِ، ییٚمۍ کٲنٛسہِ نۄٹھ ژوٚٹ، تٔمِس چھُ نۄٹھ۔ وۄنۍ اگر یہِ دَپٮ۪س، ژےٚ ژوٚٹُتھ مےٚ نۄٹھ، مےٚ دِ دیت، مےٚ دِ اَتھ پونٛسہٕ، دیٖنار، درہم، کفارٕ، تیٚلہِ چھِ أمِس کھسان، بقول فاروق اعظم رضی اللہ تعالیٰ عنہ، 15 اوٗنٹ۔ کۭتیاہ؟ 15 اوٗنٹ۔ یاد تھٲیزیو کتھ، یۄس یہِ شہادتٕچ أنٛگٕج بیٚیہِ اتھ لرِ، یِم زٕ۔ فاروق اعظم ونان، اگر یِم زٕ کٲنٛسہِ نۄقصانس منٛز واتناونہٕ آیہِ، یا چھس یِم زٕ ژٹنہِ، یا اگر دیت منٛگٮ۪س، تیٚلہِ چھِ أمِس دِنۍ 10 اوٗنٹ۔ کٔژ اوٗنٹ؟ 10 اوٗنٹ۔ گٔے ترٛےٚ أنٛگجہِ۔ پتہٕ روٗز یہِ کرٛینٛژِ لرِ۔ اگر یہِ ژٹہِ کٲنٛسہِ، دیتس منٛز چھِ أمِس دِنۍ نو اوٗنٹ۔ کٔژ اوٗنٹ؟ نو اوٗنٹ۔ اگر کرٛینٛژ ژٹہِ کٲنٛسہِ، لۄکٕٹ، أمِس چھِ دِنہِ شےٚ اوٗنٹ۔ کٔژ اوٗنٹ؟ شےٚ اوٗنٹ۔ یہِ چھُ فاروق اعظم وعظ پران رضی اللہ تعالیٰ۔ مگر یپٲرۍ گوٚو صاحبہ کھڑا۔ دوٚپُس، ژےٚ کِتھ پٲٹھۍ پوٚرُتھ یہِ آز؟ دوٚپنکھ، کیٛازِ، غلط گوٚومہٕ؟ فرمووُس، آ، اَسہِ نِش چھُ حدیث مبارک۔ اَتھٕ یُس زَن چھُ اَتھٕ، اَتھَس منٛز یِم پانٛژھ اونٛگجہِ، یِمَن چھِ ہِشی دیت کٔرمٕژ بیان رسول اللہ۔ نٮ۪ٹھ ٲسۍتن، شہادتٕچ اونٛگٕج ٲسۍتن، باقٕے اونٛگجہِ ٲسۍتن، اگر یِمو اونٛگجو منٛز کٲنٛسہِ تکلیف واتنو ژٔٹنس، یا چھِ سۄ اونٛگٕج ژٹٕنۍ تٔمِس واپس، یا چھُس دیتس بدل پرٛٮ۪تھ اونٛگجہِ دِنۍ 10 10 اوٗنٹ۔ کٔژ کٔژ اوٗنٹ؟ 10 10 اوٗنٹ۔ ژےٚ کِتھ پٲٹھۍ ووٚنُتھ نٮ۪ٹھس چھُ بدل، شہادت چھِ تِم یتھ اونٛگجہِ چھُ بدل؟ دوٚپنس، حدیث مبارک چھےٚ یی، حدیث مبارکس منٛز چھا 10 10 اوٗنٹ؟ دوٚپنس، آ، 10 10 اوٗنٹ۔ دوٚپنس، مےٚ بدلٲو پنٕنۍ راے، ژےٚ کتھ گوٚوُے مُشکل؟ اگر نہٕ مےٚ انفارمیشن ٲس صحیح، اگر نہٕ مےٚ اطلاع ٲس صحیح، ییٚلہِ ژےٚ بوزنوتھس قال رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ راے چھُ تبدیل کران۔ حدیث مبارکس برونٛہہ کنہِ فاروق اعظم رضی اللہ تعالیٰ، ییٚتہِ زن ونو مسلمانس، بخاری ہاووس، مسلم ہاووس، ترمذی ہاووس، ابو داؤد ہاووس، ابن ماجہ ہاووس، مسند احمد ہاووس، نسائی شریف ہاووس۔ دپوس، یہِ کیٛاہ چھُ کران؟ دپان، مےٚ چھُنہٕ حض پیٖر صٲبن ووٚنمُت، مےٚ چھُنہٕ حض مفتی صٲبن ووٚنمُت۔ ہے، ژٕ چھُکھ سلام پھِرِتھ آز نوٚوُے رٮ۪واجا کران۔ آز چھِ سلام پھِرِتھ مقتدی کران کینٛہہ تام، تھاوان ڈیکس پٮ۪ٹھ اتھٕ پۄہرس کھنٛڈس۔ ہے، یہِ کتہِ ژےٚ اوٚنُتھ؟ دپان، یہِ چھُ مےٚ مولوی صٲبن ووٚنمُت۔ دپان، یہِ چھُ مےٚ پیٖر صٲبن ووٚنمُت۔ دپان، یہِ چھُ مےٚ درویش صٲبن ووٚنمُت۔ مگر أمِس چھَنہٕ پتہٕے، ہوتے ہوئے مصطفیٰ کی گفتار، ہوتے ہوئے مصطفیٰ کی گفتار، مت دیکھ کسی کا قول و کردار۔ ییٚلہِ برونٛہہ کنہِ آسہِ واتان فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ ساتہٕ نہ چھُ پیٖر صٲبُن، بیٚیہِ کٲنٛسہِ مولوی صٲبُن، بیٚیہِ کٲنٛسہِ درویش صٲبُن، بیٚیہِ کٲنٛسہِ فلاسفر صٲبُن چلن وول۔ مول موج چھُ رب العالمینس پتہٕ مجٲزی رب ماننہٕ یِوان۔ مٲلِس ماجہِ ہٕنٛز اطاعت کٔر فرض رب کائناتن۔ کٔر نہ حض؟ وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ فٲصلہٕ کوٚر تُہُنٛد ربن، اکھ کٔرِو تُہۍ تسٕنٛزٕے یوت بندگی، بیٚیہِ کٔرِو مٲلِس ماجہِ سۭتۍ حسنِ سلوک۔ کوٗتاہ حسنِ سلوک؟ روایتن اندر آمُت، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما۔ ییٚلہِ ہا مول واتی یا موج واتی، دۄیو منٛز اکھ یا دۄشوے واتنی بٕجرس، ییٚلہِ بٕجر لبٮ۪کھ مٲلِس ماجہِ ہُنٛد پانس برونٛہہ کنہِ، مٲلِس ماجہِ نِش ٲسۍ نہٕ پننِس پانس گِلن دِوان، مٲلِس ماجہِ نِش ٲسۍ نہٕ اُف تہِ کران۔ اگر بڑِ کوٚرتھس کلام، عملن ہٕنٛز عمارت آیی پتھر لاینہٕ۔ اگر بڑِ کوٚرتھس کلام، نماز گٔیی ضایع، روزٕ گٔیی ضایع، حج گوٚوُے ضایع۔ یہِ چھُ مول تہٕ موج، یہِ چھُ مول تہٕ، مگر اگر مول موج تہِ ٹھری رب سٕنٛدِس اطاعتس، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس اطاعتس، تمہِ ساتہٕ کیٛاہ کرو؟ مثلاً بہٕ دِمہٕ مثال، نیٚچوٗ دپان بہٕ تھاوٕ ریش، نیٚچوٗ دپان بہٕ تھاوٕ گۄڈٕ یزار، نیٚچوٗ دپان بہٕ گژھٕ درسِ قرآنس، نیٚچوٗ دپان بہٕ گژھٕ درسِ حدیثس اندر شٲمِل، بہٕ تھاوٕ ریش رویس پٮ۪ٹھ سنت مبارک زٲنِتھ، پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد حکم زٲنِتھ۔ مول چھُس دپان، وُنہِ چھُکھ نہٕ ریشس قٲبِل، مہ تھاو ریش۔ اکہِ طرفہٕ مول، بیٚیہِ طرفہٕ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ کرِ؟ مولوی صٲب، بہٕ حض تھاوٕ ہا ریش۔ مولوی صٲب، بہٕ حض تھاوٕ ہا گۄڈٕ ہیوٚر یزار۔ مولوی صٲب، بہٕ حض پرٕ ہا سنت مطابق نماز۔ مولوی صٲب، بہٕ حض کرٕ ہا سنت مطابق خاندر، اسلٲمی شریعت مطابق خاندر۔ مےٚ حض دپان موج، بہٕ ژٹے پلو اگر نہٕ تُمبکھ نٲر آسہِ۔ مےٚ حض دپان موج، دپان بہٕ کھٮ۪مے زہر اگر نہٕ گٮ۪ون وول آسہِ۔ مےٚ حض دپان بیٚنہِ، أسۍ یِمہوے نہٕ سالسٕے۔ مےٚ حض دپان پوٚپھ، ییٚتہِ کیٛاہ نعوذ باللہ ماتم چھا؟ ییٚتہِ کیٛاہ نعوذ باللہ ماتم چھا؟ أسۍ پۄپھٕ نژو، أسۍ ماسہٕ نژو، أسۍ بیٚنہِ نژو، أسۍ انو ڈیک۔ یِم چھِ رٮ۪تھ برونٛٹھ تُمبکھ نٲرۍ وٲلِس سَے دِوان۔ خطرناک دالہٕ لٲگۍزٮ۪س، محلہٕ گژھِ روزُن ہُشارٕے۔ تیُتھ دالہٕ لٲگۍزٮ۪س، محلس گژھِ نہٕ نِندٕر یِنۍ۔ مولوی صٲب، بہٕ کیٛاہ حض کرٕ؟ مولوی صٲب، مےٚ نہ حض دِوان مول موج سنت مطابق دیٖنس پٮ۪ٹھ عمل کرنہٕ، بہٕ کیٛاہ حض کرٕ؟ رۄب فرماوان، فلا تطعہما۔ ژےٚ چھَنہٕ اَمہِ ساتہٕ مٲلِس ماجہِ ہٕنٛز اطاعت۔ ییٚتھس ناراضگی آسہِ گژھان رۄبہٕ سٕنٛز، ناراضگی آسہِ گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 11 بجے رٲژ چھُ منٛزٕ مولوی صٲبس کرُن فون، لوٚگ نا سیٖزن خانٛدرن ہُنٛد، 12 بجے رٲژ۔ گوٚبرا، کیٛاہ سا دٔلیٖل؟ نہ حض، خانٛدر چھُم۔ موج چھم دپان، پلو ژٹے، اگر نہٕ کرٛیٖژِ لاگکھ مٲنٛز، توتہِ لاگ کرٛیٖژِ۔ اگر نہٕ وۄنۍ سٲرسٕے اتھس لاگکھ، برونٛٹھ ٲسۍ مہرازن لاگان کھۄرن تہِ۔ ٲسۍ حض لاگان؟ برونٛٹھ ٲسۍ لاگان مہرازن کھۄرن تہِ، پتہٕ ٲسۍ لاگان دۄشوٕنی اتھن۔ نٲیِد اوس آسان پرٛاران، ۂتیُن ولہِ وٕنہِ، دۄہتیُن ولہِ وٕنہِ یہِ اتھس، سُہ نِمس بٕے تُلِتھ پتہٕ۔ نٲیِد تہِ آس، چالاک ٲسۍ نا یِم تہِ۔ بہرحال، نٲیدٕے اوس سرٛان تہِ کران، سُہ اوس نِوان پلو تہِ أمِس مہرازس۔ یِم أمِس نٲلۍ آسہِ ہن، تِم تہِ اوس نِوان نٲیِد صٲبٕے۔ أمِس ما اوس پانس سرٛان کرنُک، نہ اوسُس پتہٕے تہٕ نہ اوسُس علمٕے، اوس سا؟ أمِس کتہِ ٲس پتہ؟ سُہ اوس بے خبری۔ نٲیِد اوسُس دپان، ژےٚ چھُے سرٛان کرُن سنت مطابق۔ حالانکہ خانٛدرٕ وِزِ چھُنہٕ سنت سرٛان کرُن، یُتھ نہٕ کٲنٛسہِ غلط خیٲلی آسہِ۔ خانٛدرٕ وِزِ چھُنہٕ سنت سرٛان کرُن، یُتھ نہٕ دٔپِو، أمۍ ووٚن نوٚوُے دیٖن، سرٛانس تہِ چھُٹی، سرٛانس تہِ چھُٹی۔ نیٚبرٕ کنہِ لگٲیِو الزام۔ اسلام چھُ ونان، صفٲیی چھِ نصف دیٖن۔ صفٲیی چھُ، اگر کرِ صفٲیی زٲنِتھ، کانٛہہ پرواے چھُنہٕ، لا بأس فیہ۔ اگر خانٛدرٕ وِزِ أمِس چھُ گژھُن نکاح پرنہٕ خٲطرٕ، اگر سرٛان کرِ، یہِ گژھِ گژھُن چھٔلِتھ، یہِ گژھِ گژھُن صاف و پاک پلو لٲگِتھ، بہٕ کرٕ نہٕ انکار، مگر سنت زٲنِتھ نہٕ، سنتس گژھِ دلیٖل آسٕنۍ۔ سنت گژھِ نہٕ ہنگہٕ منگے ونُن، یِتھ پٲٹھۍ نہ ییٚتہِ ونان۔ کٲشُر ونان، دپان، ژورن ہُنٛد کھیوٚن چھُ سنت، ترٛامہِ منٛز ژور کھیٚنۍ، یہِ کیٛاہ چھُ؟ دپوس دلیٖلا؟ نہ حض، مٲلۍ چھُ ووٚنمُت ژور گٔے سنت۔ مٲلۍ چھُ ووٚنمُت ژور گٔے۔ ہے ہا، مول نہ چھُ سنتٕچ ڈِفنِشنٕے زانان، گوٚبرٕ میانہِ۔ مٲلِس کتہِ گٔے پتہ ژور چھُ سنت؟ مٲلِس ووٚن دسترخوان چھُ سنت، یِکوَٹ کھیوٚن چھُ سنت۔ تِم آیہِ شکایت ہٮ۪تھ، أسۍ حض کھٮ۪وان، اسہِ نہ حض گژھان شِکم سیٖری، اسہِ نہ حض کھسان یٔڑٕے۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، مےٚ چھُ باسان تُہۍ چھِو الگ الگ کھٮ۪وان۔ الگ الگ؟ اہن حض، أسۍ چھِ الگ الگ کھٮ۪وان۔ فرمووُکھ، فکلوا جمیعا، تُہۍ کھیٚیِو یکجا۔ ییٚلہِ تُہۍ یکجا کھیٚیِو، ان مع الجماعۃ برکۃ، اجتماعیتس تہٕ جماعتس چھو برکت۔ جماعتس منٛز کھٮ۪نس چھو برکت۔ کالچن گژھِ یِکوَٹ عیال رٹُن، دستارخوان بچھاوُن چھُ سنت۔ ییٚتہِ ییٚلہِ دستارخوان بچھاوان، ییٚتہِ چھا سنت زٲنِتھ بچھاوان کِنہٕ دپان کچنس منٛز گژھِ کمل مٕکٕر، اوے تھاووس دستارخوان پٮ۪ٹھ؟ امہِ خٲطرٕ چھُنہٕ دستارخوان بچھاوُن۔ دستارخوانس پٮ۪ٹھ یِم پھٔلۍ پٮ۪ن، تِم پھٔلۍ کھیٚنۍ تہِ چھُ سنت۔ یاد تھٲیزیو کتھ، دستارخوانس پٮ۪ٹھ یِم پھٔلۍ پٮ۪ن، بتہٕ پھٔلۍ، تِم کھیٚنۍ تہِ چھُ سنت۔ کیٛاہ چھُ؟ سنت۔ مگر ییٚتہِ چھُ تیوٗتاہ ترٛاوان سالس پٮ۪ٹھ، یوٗتاہ ییٚتہِ فضوٗلٕے یوت چھُ، یوٗتاہ ہونٮ۪ن چھِ ترٛاوان۔ اگر سُے یوت یی بنٛد کرنہٕ، کٕہٕنۍ غریٖب کوٗر روزِ نہٕ نکھٕ وسنَے۔ 2 کوینٹل چھِ، 6 کوینٹل چھِ ماران، 4 کوینٹل چھِس خرٕچ گژھان، 2 کوینٹل چھُ ہونٮ۪ن ترٛاوان۔ ترٛاوان چھِ حض؟ 4 کوینٹل چھُ کھٮ۪وان، 2 کوینٹل کۄمن ترٛاوان؟ کرن وول کُس آسان؟ اہل الحدیث، حنفی، جماعت اسلامی، شافعی۔ امہِ ساتہٕ چھُس نا بہٕ ونان بار بار تۄہہِ، امہِ ساتہٕ گوٚو نہٕ اَسہِ کُنہِ قٕسمُک اختلاف۔ امہِ ساتہٕ چھِ أسۍ رِستہٕ کھٮ۪نس منٛز متحد۔ جماعت اسلامی چھُ آسان اکہِ طرفہٕ، اہل حدیث، حنفی بیٚیہِ طرفہٕ، اکھ اکھ رِستہٕ چھِ والان بۄن کُن، اللہ تعالیٰ چھُ بہتر زانان۔ امہِ ساتہٕ چھُنہٕ اختلاف، اختلاف گوٚو کھۄر رلاونس پٮ۪ٹھ۔ ہے، مےٚ آو اہل حدیث لرِ، اہل حدیثن رلوو مےٚ کھۄر، اہل حدیثن رلوو مےٚ کھۄر، یہِ چھُس کھۄر نِوان دوٗر، یہِ چھُس کھۄر نِوان۔ اہل حدیث تہِ چھُ تیوٗتاہ زانن وول، تٔمِس اگر نہٕ ہٮ۪س کرو، تٔمِس تہِ لگہِ دب، سُہ تہِ چھُ نِوان پکناوان کھۄر، پکناوان کھۄر۔ اللہ تعالیٰ چھُ بہتر۔ اہن، ژےٚ تھوٚو رلووُتھ أمِس کھۄر، أمۍ نیوٗ کھۄر اُکُن، أمِس چھُ سنتس سۭتۍ چِڑ۔ ژےٚ چھے اسلام دپان زبردستی کرُس؟ ژےٚ چھے حض اسلام دپان زبردستی کرُس؟ اسلام چھُنہٕ دپان زبردستی کرُس۔ ژٕ چھُکھ أمِس کھۄر نِوان کھۄرس سۭتۍ، پتہٕ چھِ تیٖژ گیپ گژھان مٔنٛزۍ، نہ چھُ روزان عقل تہٕ نہ چھُ روزان فکر۔ اللہ تعالیٰ چھُ بہتر زانان۔ یہِ چھُنہٕ دیٖن۔ رلووُتھ کھۄر، نبیَن فرموو، پٔرِو صلی اللہ علیہ۔ تِم ٲسۍ فرمان، "سووا صفوفکم"، پنٕنۍ صف کٔرِو مضبوٗط، درست، منٛزس مہٕ تھٲیِو گپ۔ اگر نہٕ صف رلٲیِو، دۄہ چھُ یِنہٕ وول، دۄہ چھُ یِنہٕ وول۔ اگر نہٕ صف رلٲیِو، چہرن ہٕنٛز شکل بگاڑِو پروردگار، بُتھٮ۪ن ہٕنٛز شکل بگاڑِو۔ اختلاف، اتھ چھُ سبب۔ اگر اختلاف چھُ یژھان بنٛد کرُن، تیٚلہِ رلٲیِو کھۄر۔ اکھ گژھِ نہٕ اختلاف، بیٚیہِ چھُ اَسہِ خوف، تۄہہِ گوٚژھوٕ نہٕ بُتھٮ۪ن ہٕنٛز شکل بدلاوُن پروردگار۔ کٲشِر پٲٹھۍ گوٚو مسخ صورت گوٚژھوٕ نہٕ کرُن پروردگار۔ ییٚتہِ چھِ نعرٕ یِوان دِنہٕ سٹیجن پٮ۪ٹھ، "واعتصموا بحبل اللہ"، خداے سٕنٛز رز رٔٹِو مضبوٗطی سان، "ولا تفرقوا"، افتراق مہٕ کٔرِو۔ مگر کھۄر رلاونہٕ خٲطرٕ چھُنہٕ مسلمان مسلمانس سۭتۍ تیار۔ دپان، یہِ گوٚو حنفی صف۔ حنفی صفس منٛز گژھِ روزُن 4 أنٛگجہِ جاے۔ دپان، اسہِ گژھن روزٕنۍ 4 أنٛگجہِ جاے۔ صف، اہل حدیث صف، وۄنۍ ما نیرِ جماعت اسلامی صف، پتہٕ ما نیرِ شافعی صف، پتہٕ ما نیرِ مالکی صف، پتہٕ ما نیرِ حنبلی صف۔ یہِ کتہِ چھُ دیٖنن ووٚنمُت؟ دیٖنن ووٚن، مضبوٗط کٔرِو صف، مضبوٗط کٔرِو صف۔ سُنت چھُنہٕ یہِ، یہِ تُہۍ سمجھان چھِو۔ سُنت گژھِ زانُن۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ گژھِ ہیٚچھُن۔ بہرحال، بہٕ چھُس عرض کران، اگر مول موج ٹھری، اگر مول موج، تمہِ ساتہٕ چھا تٔمۍ سُنٛد مانُن؟ نہ۔ تاریخ چھِ گواہ، قرآن مجید چھُ گواہ۔ ییٚلہِ ایمان اوٚن جلیل القدر صحابی سعد بن ابی وقاص رضی اللہ تعالیٰ، أمِس کوٚر بھوک ہڑتال ماجہِ۔ کٔمۍ کوٚر بھوک ہڑتال؟ ماجہِ۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ ییٚلہِ ایمان اوٚن، موج گٔے کلہٕ پٮ۪ٹھ پوٗژ والان۔ یہِ بیٖٹھ ریگِستانس منٛز نٔنِس تاپس۔ دوٚپنس، کینٛہہ تھاوے نہٕ کلس پٮ۪ٹھ پوٗژ، کینٛہہ کھٮ۪مے نہٕ، کینٛہہ چمے نہٕ توٚتام، یوٚتام نہٕ ژٕ اسلام نِش گژھکھ بیٚیہِ بُتھِ پھیُر۔ وۄنۍ کیٛاہ کرِ؟ لوٚگ بِچور مُصیٖبتس، لوٚگس۔ یہِ زانن تِمے یِمن مول موج چھُ وُنہِ ایمان نِش دوٗر، اسلام نِش دوٗر، یِمن مول موج چھُ وُنہِ توحیٖد نِش، تِمن کۭتیاہ مُشکِلات تہٕ مصٲیِب۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ گوٚو پریشان، یہِ آو در خدمت رسول اللہ۔ میون ایمان، مگر موج گٔیم ناراض، یا رسول اللہ۔ موج چھم نہٕ مانان، سۄ بیٖٹھٕم ریگِستانس منٛز نٔنِس تاپس۔ دپان چھم نہ کھٮ۪مے نہ چمے، بہٕ کیٛاہ حض کرٕ؟ اکہِ طرفہٕ چھُم رسول صلی اللہ علیہ وسلم، بیٚیہِ طرفہٕ چھم موج، یا رسول اللہ۔ پریشان گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاموشی کٔر پیغمبر برحق صلی اللہ علیہ۔ مگر رب گوٚو مہربان، فانزل اللہ تعالیٰ، اللہ تعالیٰ ہن سوٗز سورہ لقمانُک آیت کریمہ۔ یہِ چھُ پوٚز، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ۔ اَسہِ کٔر اِنسانَس وصیت مٲلِس ماجہِ مُتعلق، خاص کر ماجہِ مُتعلق، حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ۔ یہِ موج چھے تکلیفس پٮ۪ٹھ تکلیف کران چانہِ خٲطرٕ برداش۔ لرِ پھیرُن تہِ چھُس چانہِ موٗجوٗب مُشکِل گژھان۔ ییٚلہِ ژٕ چھیس رحمس منٛز آسان، ییٚلہِ کُنہِ ساتہٕ بچہِ چھُ رحمس اندر لر پھیران، ماجہِ چھُ زُو نیران۔ اسلام دپان یہِ چھُ پوٚز، حملته امه وهنا على وهن، چانہِ ماجہِ چھُ چانہِ خٲطرٕ تکلیفس پٮ۪ٹھ تکلیف کوٚرمُت برداش۔ وفصاله في عامين، بیٚیہِ چھے 2 ؤرین چاوان دۄد چنچہِ جایہِ دۄد۔ یُتُے یوت نہٕ، وۄنۍ کیٛاہ ووٚن اَسہِ أمِس؟ أن اشكر لي ولوالديك وإلي المصير۔ اولاد اکھ بٔنۍ زِ رۄب سُنٛد شُکُر گُزار، بیٚیہِ بٔنۍ زِ مٲلِس ماجہِ ہُنٛد شُکُر گُزار۔ مے کُن چھُے واپس یُن، یُتھ نہٕ مٲلِس ماجہِ ہُنٛد نافرمان بٔنِتھ یِکھ واپس۔ مگر وۄنۍ کیٛاہ کرِ نیٚچُو؟ نیٚچوِس چھُ اسلام اکہِ طرفہٕ، بیٚیہِ طرفہٕ موج۔ سۭتۍ کوٚر رۄبن بیان، وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا۔ مگر اگر یِہوٚے مول موج کم علم آسنہٕ کِنۍ، جٲہِل آسنہٕ کِنۍ، پننِس نیٚچوِس ونہِ، پننِس اولادس ونہِ، ژٕ کر رب العالمینس سۭتۍ شرکوت۔ رب العالمینس سۭتۍ کر شرک، نافرمٲنی ہٕنٛز دعوت دِیس، دپٮ۪س رب العالمین سٕنٛز کر نافرمٲنی، رسول صلی اللہ علیہ وسلم سٕنٛز کر نافرمٲنی۔ رب چھُس دپان، فلا تطعہما۔ امہِ ساتہٕ چھُے رب دِوان ژےٚ اجازت، ژٕ گٔژھۍ زِ نہٕ مٲلِس ماجہِ ہُنٛد مانان۔ یہِ نافرمٲنی ہٕنٛز کتھ مٲنۍ زٮ۪س نہٕ۔ وصاحبہما فی الدنیا معروفا، امہِ پتہٕ تہِ روٗزٮ۪س رٕژرٕ سانٕے کتھ کران۔ مگر ییٚتھس رب سٕنٛز آسہِ نافرمٲنی، رسول سٕنٛز آسہِ نافرمٲنی، صلی اللہ علیہ وسلم، تتہِ چھُنہٕ مٲلِس ماجہِ ہُنٛد مانُن۔ وٕچھ قرآن مجید زانُن کیٛاہ گوٚو۔ ییٚلہِ أمۍ یہِ آیتِ کریمہ بوٗز تہٕ آو پننہِ ماجہِ نِش، دوٚپنس، موجہِ، اکھ زُو کیٛاہ چھِ کتھٕے، اگر 100 زُو دی پروردگار، 100 لٹہِ کرِ زندٕ میون پروردگار، 100 لٹہِ کرٮ۪کھ بھوک ہڑتال، 100 لٹہِ دپٮ۪کھ ژٕ یہِ باز اسلام نِش، کینٛہہ مانَے نہٕ، کینٛہہ کرن نہٕ ناراض پروردگار، کینٛہہ کرن نہٕ نافرمٲنی جناب محمد رسول اللہ صلی اللہ علیہ۔ مول موج تہِ ییٚتھس ٹھری اسلامس، رسول صلی اللہ علیہ وسلم سٕنٛدِس اطاعتس، تمہِ ساتہٕ چھُنہٕ مٲلِس ماجہِ ہُنٛد تہِ حُکم مانُن۔ کیازِ؟ غیر مشروط چھُ رب سٕنٛز اطاعت، غیر مشروط چھِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اطاعت۔ امہِ پتہٕ یِم تہِ زِٹھۍ چھِ، جمٲژ چھِ، مول موج چھِ، رشتہٕ دار چھِ، عٲلِم چھِ، فقیہ چھِ، محدث چھِ، مفکر چھِ، دانشور چھِ، مفسر چھِ، یِہنٛز اطاعت چھِ مشروط۔ ییٚتھس یِم حُکم آسن کران قرآن مطابق، سنت مطابق، سۄ ہن چھِ مانٕنۍ۔ ییٚتھس یِہنٛز کتھ آسہِ کتاب و سنتس خلاف، تمہِ ساتہٕ چھنہٕ یِہنٛز تہِ اطاعت اسہِ مٹہِ۔ یہِ چھُ قرآن مجید۔ رب فرماوان، پٔکِو پتہٕ پتہٕ، مہ پٔکِو دُنیاہس پتہٕ پتہٕ، رسمس پتہٕ پتہٕ، پٔکِو پتہٕ پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ کامیٲبی ہُنٛد راز۔ رب تھاوِوٕ ٹوٹھ، بیٚیہِ کَرِوٕ رب گۄنہن مغفرت۔ اللہ تعالیٰ چھُ یہِ وعدٕ کران، ییٚلہِ تُہۍ اطاعت کٔرِو، ییٚلہِ تُہۍ اتباع کٔرِو، ییٚلہِ تُہۍ پتہٕ پتہٕ پٔکِو جناب نبی برحق صلی اللہ علیہ وسلمس۔ وآخر دعوانا ان الحمد للہ رب العالمین۔